یَتھ دربارَس چھُ بَڑٕ سوٗنٛچِتھ تہٕ سَمجھِتھ اَژُن، کیٛازِ یَتھ مُتعلِق چھُ رحمان ڈار رحمتہ اللہ علیہ فرماوان، دَپان، ساسہٕ بٔدۍ رنٛگ وٕچھ مےٚ سمسارَس، بے رنٛگ وٕچھُم یارِ جانان۔ چھُے آرزوٗ رحمان ڈارَس۔ اشمُقامَس اندر یہِ چھُ یِوان بحوالہِ وصال حضرت سخی زین الدین ولی اشمُقامی رحمتہ اللہ تعالیٰ علیہ۔ اَمہِ کِس یہِ عنوانَس پٮ۪ٹھ چھُ وۄنۍ عُرُس یہِ مناونہٕ پٔتمیو 700 کلام دوٚپمُت، دوٚپُن، یُس گارٮ۪م تھوٚد تُلان پتھر ترٛاوان نہٕ زانٛہہ، یُس نہٕ گارٮ۪م پتھر ترٛاوان تھوٚد تُلان نہٕ زانٛہہ۔ سخی پہلوان پتہٕ آیہِ بۄنہٕ کنہِ تہِ أمِس روزٕ بناونہٕ، ہیٚرِ کنہِ تہِ روزٕ أمِس بناونہٕ۔ زٲنۍ آسَے برتل برمٕژر تم چھُے لقب نامے سخی۔ آسَے برتل برمٕژر تم چھُے لقب نامے سخی۔ دکہٕ زد چھُس تھپھ مےٚ کرتم چھُے لقب نامے سخی۔ بسم اللہ الرحمن الرحیم۔ السلام علیکم ناظرین محترم، تُہۍ چھِو وٕچھان وائس آف صوفیزم تہٕ بہٕ چھُس تُہُنٛد میزبان ساحل احمد بٹ۔ تہٕ ناظرین محترم، آز چھِ أسۍ بالکل موجود اتھ خوٗبصوٗرت زیارت شریفس اندر، اکھ خوٗبصوٗرت یُس زن اکھ ولی خداے چھُ، بڑٕ کمال وول، بڑٕ جمال وول، یِہُنٛد اسم شریف زن جناب حضرت سخی زین الدین ولی صٲب رحمتہ اللہ علیہ۔ تہٕ ناظرین محترم، تۄہہِ سارنٕے دوستن ژٮ۪تس آز یعنی کہِ 23 مارچ یُس زن عرس مبارک جناب سخی زین الدین ولی صٲب رحمتہ اللہ علیہ سُنٛد یُس زن بڑٕ جوش و خروش سان، بڑٕ عقیدت و احترام سان، بڑٕ ادبہٕ سان ییٚتہِ مناونہٕ چھُ یِوان۔ تہٕ اتھ منٛز ہزارن ہٕنٛدِس تعدادس منٛز کٔشیٖرِ ہٕنٛدیو کوٗنو کوٗنو پٮ۪ٹھ لُکھ بڑٕ عقیدت و احترام سان ییٚتہِ شرکت کران تہٕ خاص طور پر یُس زن ادب چھُ، بڑٕ ادبُک احترام آمُت تھاونہٕ۔ تہٕ أتھۍ سۭتۍ سۭتۍ اَسہِ سۭتۍ سپدیو مُلاقات یِم زن راج صٲب چھِ، یِمن زن ییٚتی پروگرام اوس تہٕ اَسہِ سپدیو یِمن سۭتۍ مُلاقات۔ تہٕ یِم ونن یتھ عرس مبارکس متعلق، یِم ونن یُس زن سخی زین الدین ولی صٲب رحمتہ اللہ علیہ چھِ، یِہنٛز حالاتِ زندگی کینٛہہ باوان، کینٛہہ کرامات تہِ باوان۔ تہٕ پٔکِو کرو بسم اللہ۔ السلام علیکم۔ السلام ورحمۃ اللہ وبرکاتہ۔ اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ الا ان اولیاء اللہ لا خوف ولا هم يحزنون۔ او كما قال الله تبارك وتعالى في شان حبيبه المصطفى، إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما۔ صلاة وسلاما عليك يا رسول الله، صلاة وسلاما عليك يا حبيب الله، صلاة وسلاما عليك يا نبي الله، وعلى آلك وأصحابك يا حبيب الله۔ مےٚ چھُ لُکھ، ناو چھُ مےٚ اصل سہیل احمد ریشی، لُکھ چھِ زانان راج صٲب ناوٕ سۭتۍ۔ بارہا آسِوٕ تۄہہِ یہِ ناو بوٗزمُت، زانان ٲسِو تُہۍ مےٚ۔ دۄہ چھُ منعقد آمُت کرنہٕ اشمُقامس اندر، یہِ چھُ یِوان بحوالہِ وصال حضرت سخی زین الدین ولی اشمُقامی رحمتہ اللہ تعالیٰ علیہ۔ اَمہِ کِس یہِ عنوانس پٮ۪ٹھ چھُ وۄنۍ عُرس یہِ مناونہٕ پٔتمیو 700 ؤرِیو پٮ۪ٹھ۔ یوٚت کال تۄہہِ کتھ کٔروٕ، یِہُنٛد تھزر، یِہُنٛد بجر تہٕ یِہٕنٛز حالاتِ زندگی بہٕ نابکار کیٛاہ باوٕ، یہِ چھُ سُے پایہِ بوٚڑ ولی خداے، ییٚمِس مُرشِد اوس علمدارِ مُلکِ کشمیر رحمتہ اللہ تعالیٰ علیہ۔ تِہنٛدسٕے تربیتس منٛز روٗدۍ یِم، تٔمِس چھِ یِمن تربیت مُسلسل کٔرمٕژ۔ اکھ کتھا چھِ مےٚ یاد، 12 ؤرین ٲسۍ یِم غارس منٛز علمدارن اژوٕنی، ییٚمہِ ساتہٕ یِمو تِمن سۭتۍ بیعت کٔر، ژٲنۍمٕتۍ غارس منٛز 12 ؤرین عبادت کرنہِ۔ 12 وٕہٕرۍ بعد ییٚلہِ یِم غارٕ منٛز نٮ۪بر درٛاے، اتے ٲسۍ ییٚتہِ اشمُقامچہِ سرزمیٖن پٮ۪ٹھ۔ علمدارِ مُلکِ کشمیٖرن دوٚپُکھ، سخی پہلوان، أتھۍ زنہٕ چھا ضروٗرت ما کینٛہہ؟ یِمو فرمووُس، آگے مےٚ دِتہٕ جگہ، مگر سُہ نارٕ دزی، واوٕ ؤڑی تہٕ آبہٕ بڑی۔ تٔتھۍ پیوٚو ناو پتہٕ اشمُقام۔ یِتھی کٔر یِمو پروردگار سٕنٛز عبادت، یِتھی زون یِمو حقیٖقی پروردگار، یِتھی سوٚر یِمو پان، یِتھی دیٖنس خدمت، یِتھی واتنوو یِمو اِنسٲنیت پھٲلٲوٕکھ ییٚتے پٮ۪ٹھ، دیٖنس کٔرٕکھ خدمت، دیٖندٲری پھٲلٲوٕکھ، طریٖقے نبی پھٲلٲوٕکھ ییٚمے گامہٕ پٮ۪ٹھ، ییٚمے اشمُقام پٮ۪ٹھ۔ ییٖتۍ کال یِہنٛزن کراماتن ہٕنٛز کتھ چھِ، اکھ مشہوٗر کرامت چھِ یِہنٛز حاجی شمس الدین رحمتہ اللہ تعالیٰ، یُس یِمن خلیفہ خاص اوس۔ تِمن گوٚو اکہِ ساتہٕ پننِس دِلس خیال، دوٚپُکھ، پانہ مےٚ چھُ یہِ پیٖر سخی زین الدین ولی خٲلی قل ہو اللہ پران وظیفاتن اندر، چھُنہ صحیح، بہٕ کرٕ بدل پیٖر، بہٕ ژلہٕ مدینہ پاک۔ یِمن ہیوٚتُکھ ییٚتہِ رۄخصت تہٕ مدینہ پاکس کُن گٔے روانہٕ۔ ییٚلہِ مدینہ پاکس منٛز وٲتۍ، اتہِ چھُ زیٖٹھ لٲنہ دِتھ لُکھ کران بیعت پیٖرس سۭتۍ۔ أمِس تہِ آیہِ پنٕنۍ وٲر، یہِ ژاو غارس منٛز، اتہِ وُچھُن بُرقہٕ پوش، رِدا ترٲوِتھ پٮ۪ٹھٕ اکھ فقیٖرا اکھ۔ ییٚلہِ فقیٖرن یہِ رِدا کلہٕ پٮ۪ٹھ تھوٚد تُج، یہِ وُچھُن پانے سخی زین الدین ولی اشمقامی رحمتہ اللہ علیہ اتھ غارس منٛز۔ اتے فرمونس پیٖرٕ، تُہۍ کتہِ یور؟ دوٚپنس، گوٚبرا، چانٮ۪ن حالن، چٲنِس ظٲہرس تہٕ بٲطنس پٮ۪ٹھ چھِ سخی زین الدین ولیس نظر۔ علم دپان، کتاب دپان، سخی پہلوانن کوٚر یِمن امہِ ساتہٕ اکھ وہو، دوٚپنکھ، گژھ زنٛگ پھٕٹنَے 12 ؤرین اوس أکسٕے زنٛگہِ پٮ۪ٹھ حاجی شمس الدین۔ 12 ؤرۍ بعد چھُکھ نظرِ عنایت بیٚیہِ کران، زٲنہٕ موٚت زٲنہٕ شاہ، ادٕ چھِ بیٚیہِ پننٮ۪ن زنٛگن پٮ۪ٹھ کھڑا گژھان۔ أسۍ تہِ مناسبت یتھ دربارس منٛز یہِ دۄہ زٲنِتھ زِ اسہِ تہِ کرِ وصالت سخی پہلوان رۄب سٕنٛدِس دربارس منٛز، تاکہِ سٲنِس دٔرمٕتِس تہِ بنہِ بہار۔ یِم چھِ اصل روزان کشتوارس اندر۔ ییٚلہِ سۄ نظر ترٛاوو، یِم چھِ کشتوار زٲمٕتۍ۔ تہٕ بظٲہِرن ٲسۍ نہٕ یِم زٲمٕتۍ کینٛہہ، مگر ییٚلہِ یِم علمدار سٕنٛدۍ مُریٖد بنے، کلمہٕ چھُ یِمن علمدارِ مُلکِ کشمیٖر پرناوان۔ پتہٕ چھُ یِمن جایہِ جایہِ چھِ یِم پھیران، جایہِ جایہِ چھِ یِم پھیران، حتیٰ کہِ اکھ وقتا ووت، ییٚمہِ ساتہٕ یِم بادشاہی وقتن بڈشاہن ییٚتہِ پٮ۪ٹھ کٔرِتھ ژھٕنۍ لداخس اندر۔ لداخس اندر ژھٕنِکھ یِم کٔرِتھ۔ پتہٕ آیہِ یِم واپس بیٚیہِ اشمقامس اندر عبادت کرنہِ، ریاضت کرنہِ۔ وقت ووت، ییٚتے پٮ۪ٹھ رلے یِم پننِس حقیٖقی خۄدایس سۭتۍ۔ مگر رلے تہِ کمہِ آیہِ؟ سۄ تہِ چھِ کرامتھٕے۔ ییٚمہِ ساتہٕ یِمن غسل آو دِنہٕ، توبوٗدس منٛز آیہِ تھاونہٕ، توبوٗدٕے گوٚو ؤڑِتھ۔ توبوٗدٕے گوٚو، اکوے حصہٕ توبوٗدُک آو واپس۔ مُریٖدو لوگ نٮ۪برٕ کنہِ شور، ودُن لوگُکھ، رِوُن لوگُکھ غارس نٮ۪برٕ کنہِ۔ اوٚش لوگُکھ ہارُن، پیٖرٕ، أسۍ کتہِ ژھانٛڈوتھ وۄنۍ؟ سخی پہلوان چھُکھ دپان، ییٚتھس میون نیزٕ نیرِوٕ، تٔتھی وٕچھزیو، تٔتھی چھُ سخی پہلوان۔ پتہٕ آیہِ بۄنہٕ کنہِ تہِ أمِس روزٕ بناونہٕ، ہیٚرٕ کنہِ تہِ روزٕ أمِس بناونہٕ۔ زٲنۍزیو، أمۍ چھُ اکوے کلام دوٚپمُت، دوٚپُن، یُس غارٮ۪م تھوٚد تُلن، پتھر ترٛاوَن نہٕ زانٛہہ۔ یُس نہٕ غارٮ۪م پتھر ترٛاوَن، تھوٚد تُلن نہٕ زانٛہہ۔ یُس أمِس ژھانٛڈنہِ نیرِ، تَس چھُ دیٖدار دِوان زٲنہٕ شاہ۔ دیٖتن یتھ جماعتس مہر سان دیٖدار۔ مےٚ ؤنۍتو ٲخرس پٮ۪ٹھ، یُس زن یہِ وقتاً فوقتاً، چوٗنٛکہِ یہِ سالانہ عرس مبارک یِہنٛدِس یومِ وصالس پٮ۪ٹھ مناونہٕ یِوان، تۄہہِ تہِ فرموو یہِ، امہِ علاوٕ ؤنِو تُہۍ کینٛہہ نصیحت تہِ۔ تہٕ امہِ علاوٕ ؤنۍتو، یُس زن ؤری پتہٕ ؤری اکھ سالانہ عرس مبارک چھُ ییٚتہِ یِوان، امِچ کینٛہہ خاص طور پر میسیج ؤنۍتو، خاص طور پر یِم زن یہِ نوجوان یہِ ویٖڈیو وٕچھان آسن، تِمن خٲطرٕ کینٛہہ خاص میسیج۔ میسیج چھِ میٲنۍ یِہے، علمدارِ مُلکِ کشمیٖر دپان، مو کر استان استانہٕ، یہِ استان وٲلۍ کوٚر تی کرتو۔ اگر تُہۍ یتھ دربارس منٛز چھِو واتان، اگر بہٕ نابکار حقیٖر یتھ دربارس منٛز ووتُس، میٲنۍ کوٗشش گژھِ یِہے آسٕنۍ، میٲنۍ کوٗشش گژھِ پانہ أمۍ سوٚر پروردگار، أمۍ زون پننِس مُرشِدس نِش پروردگار۔ یِم جوان یا بہٕ آوُس پانہٕ، بہٕ چھُس پانہٕ جوٲنی منٛزٕے وٕنہِ تہِ تحقیٖقس منٛز، ژھانٛڈنس منٛزٕے وٕنہِ تہِ۔ یوٚتھس واتنہٕ پتہٕ گژھِ یِہے آش اُمید آسٕنۍ أکِس انسانس، مےٚ گژھِ نہٕ کُنہِ قٕسمٕچ بے ادبی گژھٕنۍ۔ یتھ دربارس چھُ بڑٕ سوٗنٛچِتھ تہٕ سمجھِتھ اژُن، کیازِ یتھ متعلق چھُ رحمان ڈار رحمتہ اللہ علیہ فرماوان، دپان، ساسہٕ بٔدۍ رنگ وٕچھ مےٚ سمسارس، بے رنگ وٕچھُم یارِ جانان، چھُے آرزوٗ رحمان ڈارس بال برارس اشمقام۔ یتھ دربارس چھُ بڑٕ سوٗنٛچِتھ تہٕ سمجھِتھ اژُن، کیازِ یتھ متعلق چھُ رحمان ڈار رحمتہ اللہ علیہ فرماوان، دپان، ساسہٕ بٔدۍ رنگ وٕچھ مےٚ سمسارس، بے رنگ وٕچھُم یارِ جانان، چھُے آرزوٗ رحمان ڈارس بال برارس اشمقام۔ چھُ پایی بوٚڑ ولی خۄدا، یتھ دربارس ییٚلہِ ژاو، ییٚتہِ ژھٔڑ وصالتٕے، ییٚتہِ کرنٲو نظرِ عنایتی پانس۔ رٕتۍ پٲٹھی آو، رٕتۍ پٲٹھی درٛاو، کانٛہہ تہِ خُرافات تھوٚو نہٕ دٮ۪ماغس منٛز، دِل کوٚر صاف، پنُن دٮ۪ماغ کوٚر صاف، اتے ژاو دربارس، نظرِ عنایت کرٮ۪کھ زٲنہٕ شاہ۔ میٲنۍ نصیحت چھِ جوانن یِہوٚے، پانہٕ بنٲیتو، پانہٕ سٔرتو، حقس سۭتۍ روٗزتو، ناحق ترٛٲیتو، حقس سۭتۍ روٗزتو۔ یہِ اپُز جعلہٕ سٲزی، دھوکہٕ بٲزی ترٛٲیتو۔ تی زٲنۍتو، تِمنٕے تعلیٖماتن پٮ۪ٹھ کٔرۍتو عمل۔ تُہۍ اگر یتھ دربارس منٛز چھِو اژان، یِم تعلیٖمات پتھ کُن سانہِ خٲطرٕ ترٛایہِ حضرت سخی پہلوان، حضرت سخی زٲنہٕ شاہ بادشاہ رحمتہ اللہ علیہ۔ بے شک۔ تُہُنٛد۔ تہٕ ناظریٖن، یِم ٲسۍ سہیل صٲب چھِ، یِم ٲسۍ اَسہِ سۭتۍ یِم زَن ہم کلام سپٕدۍ تہٕ وَنٮ۪کھ کینٛہہ رٕژ رٕژ کَتھ تہِ، سۭتۍ سۭتۍ وَنٮ۪کھ یِم زَن حالات زندگی تہٕ کرامات کینٛہہ جناب حضرت سخی زین الدین ولی صٲب رحمتہ اللہ علیہ سٕنٛز۔ تہٕ أسۍ چھِ خاص طور پر یُس زَن یہِ شُکر گُزار چھِ أسۍ، یُس زَن وقف بورڈُک چیئرمین ڈاکٹر درخشاں اندرابی صٲبٕنۍ، کہِ ییٚتہِ زَن انتظامات چھُ، واریاہ مُکمل انتظام چھُ ییٚتہِ، یعنی کہِ یِم زَن یِم مہمان چھِ یور یِوان، تِمَن خٲطرٕ انتظامات، ادبُک و احترامُک تہِ خاص طور پر انتظام چھُ ییٚتہِ آمُت تھاونہٕ۔ تہٕ أتھۍ سۭتۍ سۭتۍ أسۍ ہاوو تۄہہِ وٕنہِ تہِ یِمَن وِجوَلَن منٛز وٕچھان چھُو تُہۍ کہِ کۭتیٛاہ لُکھ تہِ چھِ ییٚتہِ تشریٖف فرماوان، تہٕ تۄہہِ تہِ کرناوو زیارت جناب یُس زَن غارِ شریٖف تہِ چھُ جناب سخی زین الدین ولی صٲب رحمتہ اللہ علیہ سٕنٛز۔ تہٕ أتھۍ سۭتۍ سۭتۍ یُس زَن یہِ یِمو جنابو تہِ فرمو، صاحبو تہِ فرمو کہِ کیٛاہ نصیحت چھِ، یُس زَن یہِ عُرسہِ مُبارک چھُ، سالانہ عُرسہِ مُبارک یِوان مَناونہٕ وقتاً فوقتاً، تہٕ أتھۍ سۭتۍ سۭتۍ یُس زَن عُرسہِ مُبارک چھُ مَناونہٕ یِوان، یہِ چھُ وقتاً فوقتاً اَسہِ ماے محبت، یکسٲنیتُک اکھ پیغام کھڑا کران۔ چھِ وقتاً فوقتاً تۄہہِ صوٗفی گُنمات، صوٗفی بُزرگن ہٕنٛز یِم تہِ ولی خۄداے چھِ، تِہِنٛدۍ اپڈیٹس تۄہہِ تام واتناونٕچ کوٗشِش کران۔ تہٕ ناظریٖن محترم، اگر تُہۍ یہِ ویٖڈیو سانہِ یوٗٹیوٗب چینل وایس آف صوٗفیزمس پٮ۪ٹھ چھِو وٕچھان، تیٚلہِ کٔرِو سٲنۍ YouTube channel voice of Sufism subscribe. تہٕ اگر تُہۍ ویٖڈیو سانہِ face book page voice of صوٗفیٖزمَس پٮ۪ٹھ چھِو وٕچھان، تیٚلہِ کٔرِو سٲنۍ face book page voice of Sufism follow. تہٕ مزیٖد جانکٲری خٲطرٕ روٗزِو جُڑِتھ۔ دِیِو مےٚ سۭتۍ میٲنِس کیمرا مین اِجازت۔ السلام علیکم۔